السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سِکِستھ، موضوع یُس سون، سُہ چھُ دُعا۔ گۄڈٕنیُک سبق یُس چھُ، یہِ چھُ ڈاکٹر عزیز حاجنی صٲبَن لیوٗکھمُت۔ یَتھ ہیٚکِو أمۍ سُنٛد تُہۍ شکل وٕچھِتھ۔ عزیز حاجنی صٲب 1957 منٛز سپدے تولد تہٕ ییٚمی ؤہری 11 سپٹمبر 2021 سپدے یِم فٲنی دُنیا پٮ۪ٹھ رۄخصت۔ حاجنی صٲب ٲسۍ کٲشِر زبانہِ ہٕنٛدۍ ادیٖب، شٲعر تہٕ تنقیٖد نگار۔ تِم ٲسۍ تِمو شٲعرو منٛز، تِمو ادیٖبو منٛز، یِمو کٔشیٖر زبان لول بوٚر، یِمو کٲشِر زبان پکناونَس منٛز، برٛونٛہہ پکناونَس منٛز اکھ اہم رول ادا کوٚر۔ تہٕ انشاء اللہ بیٚیہِ کُنہِ ویٖڈیوَس منٛز کرو حاجنی صٲبَس پٮ۪ٹھ مُتعلق کَتھ۔ تہٕ آز یُس سون موضوع چھُ، دُعا۔ دُعا گوٚو یُس أسۍ خۄدایَس التجا کران چھِ، فریاد کران چھِ، عٲجزی سان، اِنکٲری سان، بَڑٕ معصوٗم اندازَس منٛز خۄدایَس أسۍ وَنان چھِ۔ گۄڈٕ چھِ پَزر، نیکی، پرٛزلاوُن، گیٖر گژھُن، ماے، شر تہٕ گاٹہٕ چار۔ یا خۄدا پَزرُک سبق پرناوتم، پوٚز وَنُن نیکی کرٕنۍ ہیٚچھناوتم۔ خۄدایَس منٛگان دُعا، یِتھ پٲٹھۍ أسۍ صُبحٲے پرٛیر پَران چھِ، یا انفرٲدی طور یا اجتمٲعی طور أسۍ خۄدایَس دُعا منٛگان چھِ، یا خۄدایا پَزرُک سبق پرناوتم۔ خۄدایا، مےٚ پرناو ہمیشہ پَزرُک سبق، مےٚ وَنناو تہٕ ہمیشہ پوٚز، مےٚ مہٕ وَنناو ہمیشہ، مےٚ مہٕ وَنناو اَپُز کِہیٖنۍ، مےٚ مہٕ کرناو بے ایٖمٲنی کِہیٖنۍ، مےٚ مہٕ کرناو دھوکہٕ دِہی کِہیٖنۍ، مےٚ مہٕ کرناو خۄدایا شیطان سٕنٛز کامہِ کِہیٖنۍ۔ پوٚز وَنُن، نیکی کرٕنۍ ہیٚچھناوتم۔ خۄدایا، ہمیشہ وَنناو مےٚ پوٚز، کُنہِ تہِ حالَس منٛز آسہٕ بہٕ، مےٚ وَنناو پوٚز۔ نیکی کَرٕنۍ، خۄدایا، نیک کامہِ کرنٕچ، نیک کامہِ کَرٕنۍ ہیٚچھناو مےٚ۔ اے خۄدایہِ، نیک ہیٚچھناو مےٚ۔ اَنہِ گٔٹِس منٛز یُتھ نہٕ گژھٕ ہا زانٛہہ تہِ گیٖر۔ گیٖر گوٚو وَلنہٕ یُن۔ یعنی خۄدایا، اَنہِ گٔٹِس منٛز، خۄدایا، اَپزِس منٛز، بے ایٖمٲنی منٛز، دھوکہٕ دِہی منٛز، اَپزِس منٛز، خۄدایا، یہِ نہٕ بہٕ زانٛہہ گیٖر گژھٕ ہا کینٛہہ۔ آفتابٕکۍ پٲٹھۍ مےٚ تہِ پرٛزلاوتم۔ خۄدایا، یِتھ پٲٹھۍ آفتاب چمکان چھُ، یِتھ پٲٹھۍ آفتابٕچ روشنی پوٗرٕ دُنیاہَس روشن کران چھُ، ساروِیَن گاش واتناوان چھُ، خۄدایا، یِتھے پٲٹھۍ واتناو، چمکاو تہٕ میٛٲنۍ زندگی تہِ، میٛانہِ سۭتۍ تہِ واتناو تہٕ باقیَن فٲیدٕ۔ یعنی کہِ اَکھ گژھٕ بہٕ، تیُتھ گژھٕ بہٕ بَنُن، اَکھ بہٕ گژھٕ ساروِیَن فٲیدٕ واتناوُن۔ میٛانہِ سۭتۍ گژھِ نہٕ کٲنٛسہِ تہِ آزار، کٲنٛسہِ تہِ نۄقصان، یِتھ پٲٹھۍ آفتاب پرٛٮ۪تھ کٲنٛسہِ تاپھ چھُ دِوان، پرٛٮ۪تھ کٲنٛسہِ روشنی چھُ دِوان، پرٛٮ۪تھ کٲنٛسہِ وٕشنیر چھُ دِوان، یِتھے پٲٹھۍ گژھِ خۄدایا میٛانہِ سۭتۍ تہِ کٲنٛسہِ اِزا واتُن کہِ میٛانہِ سۭتۍ تہِ گژھِ کیٛاہ واتُن، میٛانہِ سۭتۍ تہِ کیٛاہ گژھِ گژھُن، سہوٗلیت، آرام تہٕ آسٲیِش گژھِ واتُن۔ سیٖنہٕ تھاوتم کِنہِ نِش پرٛٮ۪تھ ساتہٕ صاف۔ خۄدایا، مےٚ تھاو تہٕ سیٖنہٕ کِنہِ نِش، یعنی بُغضہٕ نِش، حِرصہٕ نِش، عداوتہٕ نِش، خۄدایا، مےٚ تھاو تہٕ صاف، تھاو تہٕ میون دِل، میون دِل تھاو تہٕ پاک۔ مےٚ تھاو تہٕ کیٛاہ؟ بُغضہٕ نِش، ضِدٕ نِش تھاو تہٕ مےٚ صاف۔ مایہِ ہُنٛد تہٕ محبتُک مَس چاو تہٕ۔ مَس چھِ وَنان شرابَس، مگر ییٚتَس چھِنہٕ شراب معنی کینٛہہ۔ مایہِ ہُنٛد، یعنی خۄدایا، یِتھ پٲٹھۍ ماے محبت، خۄدایا، یِہوٚے ماے تہٕ محبتٕے ہمیشہ بَرتم دِلَس منٛز۔ ماے تہٕ محبتٕے تھاوتم دٮ۪ماغَس پٮ۪ٹھ حٲوی۔ یِتھ پٲٹھۍ شرابہٕ چھُ حٲوی گژھان اِنسانَس پٮ۪ٹھ، یُس چٮ۪وان آسہِ، نَشہٕ کَرَن وول آسہِ، خۄدایا، یِتھَے پٲٹھۍ تھاوتم حٲوی بُغضہٕ نِش، کِنہِ نِش، یِمو چیٖزو نِش، ریاکٲری نِش، خۄدایا، یِمو چیٖزو نِش تھاوتم مےٚ ہمیشہ صاف تہٕ پاک۔ زٮ۪و دِتم تِژھ، زٮ۪و دِتم تِژھ، یُتھ نہٕ زانٛہہ کانٛہہ شر گژھٮ۪م۔ خۄدایا، تِژھ زٮ۪و دِژٕم، یُس نہٕ مےٚ اَمہِ شر، یعنی کہِ اِزا واتہِ ہے کٲنٛسہِ، میٛانہِ زٮ۪وِ سۭتۍ اِزا واتہِ ہے کٲنٛسہِ، میٛانہِ زٮ۪وِ سۭتۍ تکلیٖف واتہِ ہے کٲنٛسہِ۔ خۄدایا، تِژھ زٮ۪و دِتم، یُتھ نہٕ کیٛاہ کٲنٛسہِ مےٚ اِزا واتہِ ہے میٛانہِ زٮ۪وِ سۭتۍ کینٛہہ۔ رٕژ کَتھا، رٕژ رٕژ کَتھا وَنناوتم۔ خۄدایا، ہمیشہ اَمہِ زٮ۪وِ سۭتۍ رٕژ کَتھا، رٕژ رٕژ کَتھا، نیکی ہٕنٛز کَتھا وَنناوتم۔ جہلہٕ نِش رَچھتم تہٕ صبرُک ہٮ۪س دِتم۔ خۄدایا، جٲہلہِ نِش، جہلت نِش۔ خۄدایا، یُس جہلت چھُ، اَتھ نِش رَچھتم، صبرُک ہٮ۪س دِتم۔ خۄدایا، صبر دِتم۔ کیٛاہ دِتم؟ ہمیشہ دِتم صبر دِتم۔ برداشت کرنُک میادٕ دِتم۔ گاٹہٕ جارٕکۍ گاش آگُر ہاوتم۔ خۄدایا، عقلہِ ہٕنٛدۍ گاٹہٕ جارٕکۍ، یعنی کہِ گاٹہٕ جار چھِ وَنان، یُس عقل آسہِ، یعنی چالاکی ہٕنٛدۍ گاٹہٕ جارٕکۍ، یعنی گاشِکۍ، علمٕکۍ گاش آگُر ہاوتم، گاٹہٕ جارٕکۍ گاش آگُر، آگُر گوٚو نیرنٕچ جاے۔ خۄدایا، تِم وَتہٕ ہاوتم، تِم جایہِ ہاوتم، ییٚتہِ گاٹہٕ جار آسہِ، ییٚتہِ کامیٲبی آسہِ، ییٚتہِ علم آسہِ، ییٚتہِ عقل آسہِ، ییٚتہِ گاٹہٕ جار آسہِ، ییٚتہِ خۄدایا، ییٚتہِ کامیاب گژھنٕچ یَتھ وَتھ آسہِ۔ چھُس بہٕ معصوٗم، بوزتم، تھاوتم قبوٗل۔ خۄدایا، بہٕ چھُسے معصوٗم۔ خۄدایا، مےٚ چھُے نہٕ تَگان وَنُن کینٛہہ۔ خۄدایا، مےٚ چھِی نہٕ تِژھ زٮ۪و کِہیٖنۍ، ییٚمہِ زٮ۪وِ سۭتۍ بہٕ ژےٚ منٛگہٕ ہاے۔ خۄدایا، بہٕ چھُسے معصوٗم، گُناہ گار چھُ، گُناہو نِش چھُسے پاک۔ بہٕ چھُسے لۄکُٹ شُر چھُسے بہٕ۔ مےٚ کیٛاہ کَر تہٕ کٲم؟ مےٚ تھاوتم قبوٗل۔ یہِ مےٚ موٚنٛگمَے، تہِ تھاوتم قبوٗل۔ علمہٕ سٔدرَس، سٔدٕر چھِ وَنان سمندرَس، علمہٕ سٔدرَس سٲل مےٚ کرنٲوتم۔ خۄدایا، علمہٕ کِس سمندرَس، علمہٕ کِس سمندرَس سٲل کرنٲوتم۔ یِتھ پٲٹھۍ سمندرَس منٛز آب چھُ آسان اَنگٕنت آب چھُ آسان، یوٗت آب چھُ آسان کہِ یُس نہٕ أسۍ گٔنٛزرِتھ ہٮ۪کو کِہیٖنۍ۔ خۄداے یوٗت علم کرتا عطا۔ تہٕ اُمید چھِ کہِ یہِ آسیو تۄہہِ سَمجھَس منٛز آمُت۔ تہٕ اِنشاء اللہ، بیٚکِس ویٖڈیوَس منٛز کَرو کٲم، أسۍ کَرو اَمِکۍ کوسچنٕز۔